تس ؤنۍ زِ بہٕ چھُس توجہ یژھان۔ تمنا اگر سوٗران دِلُک چھُن تس ؤنۍ زِ، تیٚلہِ گژھ ژٕ نظرا ترٛاو قبرستانس کُن۔ تمنا اگر سوٗران دِلُک چھُن تس ؤنۍ زِ، تمنا اگر سوٗران دِلُک چھُن تس ؤنۍ زِ، تیٚلہِ گژھ ژٕ نظرا ترٛاو قبرستانس کُن۔ اور شعر چھِ کہِ پٮ۪نٛجہِ لٲگِتھ پتہٕ ؤنۍ زٮ۪س بیٚکہِ سٕنٛدِ ٲب گِنٛدٕنۍ۔ پٮ۪نٛجہِ لٲگِتھ پتہٕ ؤنۍ زٮ۪س بیٚکہِ سٕنٛدِ ٲب گِنٛدٕنۍ۔ گۄڈٕ گژھِ بہتر نظرا ترٛاوٕنۍ پانس کُن۔ پٮ۪نٛجہِ لٲگِتھ پتہٕ ؤنۍ زٮ۪س بیٚکہِ سٕنٛدِ ٲب گِنٛدٕنۍ۔ پٮ۪نٛجہِ لٲگِتھ پتہٕ ؤنۍ زٮ۪س بیٚکہِ سٕنٛدِ ٲب گِنٛدٕنۍ۔ گۄڈٕ گژھِ بہتر نظرا ترٛاوٕنۍ پانس کُن۔ اور شعر چھِ کہِ یہِ چھُ تتھ بجر دیُتمُت خۄدایَن اسلامُک۔ یہِ چھُ تتھ بجر دیُتمُت خۄدایَن اسلامُک۔ لُکھ چھِ توے دوران از ایرانس کُن۔ تتھ بجر دیُتمُت خۄدایَن اسلامُک۔ لُکھ چھِ توے دوران از ایرانس کُن۔ اور مقطع چھِ پیش کہِ مجبوٗر کٔرِتھ پٔشران چھِ ساقی دٲدۍ پنٕنۍ۔ مجبوٗر کٔرِتھ پٔشران چھِ ساقی دٲدۍ پنٕنۍ۔ نتہٕ کس آسان شوق اژُن میخانس کُن۔ مجبوٗر کٔرِتھ پٔشران چھِ ساقی دٲدۍ پنٕنۍ۔ نتہٕ کس آسان شوق اژُن میخانس کُن۔ اور شعر، تٔمۍ خواب سجٲوِتھ لوگ کھسُن آسمانس کُن۔ مے لوٚگ گُزر ہر وقت صرف طوٗفانس کُن۔ کیا بات ہے ساقی صاحب، بہت اچھا۔